Mission lockdown. یہِ چھےٚ نوکری، یہِ ہا گٔے بیکاری۔ ژَلہٕ ہا گَرِ تہٕ کَرٕ ہا زٔمیٖندٲری۔ یہِ چھےٚ نوکری، یہِ ہا گٔے بیکاری۔ ژَلہٕ ہا واپس، کَرٕ ہا زٔمیٖندٲری۔ ہے۔ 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 جی سر۔ مِشن لاک ڈاوُن جاری کرو۔ جلدی آ جا، اوور۔ آیا میں سر۔ جی سر، جی سر۔ جلدی کر۔ جی سر، بہٕ کرا۔ کیٛاہ جناب؟ یہِ کیٛاہ آوُس؟ بہٕ چھُس ٲخٕر زمانُک جنرل، ہے۔ میں مہ کر تھا، میں مہ کر تھا، ہے۔ Look at the attention, attention. میں مہ کر تھا، میں مہ کر تھا۔ وارٕ وارٕ جناب۔ میں مہ کر تھا، میں مہ کر تھا۔ اَسہِ کوٚت جناب گژھُن؟ اَسہِ چھُ بِہُن ییٚتی۔ ییٚتی چھُ بِہُن؟ گرٕ وٲلِس رٲچھ، یِمہٕ یعنی چایہِ دامہ وایہِ دامہ۔ چلو، کینٛہہ چھُنہٕ پرواے سر۔ آ، اورٕ چھُ نَژان وایرس۔ وایرس چھُ نَژان؟ آ، کورونا وایرس۔ کینٛہہ چھُنہٕ پرواے۔ تُہۍ ییٚتی بِہُن ڈیوٹی۔ چلو حظ، ٹھیٖک چھُ سر۔ آ، چلو، ییٚتی بِہِو۔ چلو حظ سر۔ آ، ییٚتی بِہُن۔ یورٕ چھُ کانٛہہ شِکارا وِکارا نوٚن، یِمن نَرٮ۪ن کَرٕ ہا واش۔ اَدٕ کیٛاہ جناب، شِکارٕے چھُنہٕ کانٛہہ یِوان نوٚن۔ ژٕ دِ نظرا وظرا۔ سر، اورٕ چھُ کُس تام پکان۔ یِن دِس، یِن دِس۔ یہِ نا۔ او، ادھر آ، ادھر آ، ادھر آ۔ مُرغہٕ بناو۔ مُرغہٕ بناو۔ تَگان کۄکُر وۄکُر بَناوُن کینٛہہ، مےٚ چھُ تَگان جہاز بَناوُن، بہٕ چھُس اِنسان۔ او، کۄکُر بناو، کۄکُر بناو۔ مےٚ چھُنہٕ تَگان کۄکُر بَناوُن۔ او، کیٛاہ چھُے تَگان بَناوُن؟ مےٚ چھُ تَگان جہاز بَناوُن۔ چلو بناو، بہٕ تہِ وٕچھِ ہا کیٛاہ جہاز چھُے تَگان بَناوُن۔ او نابکار اِنسان، ژٕ ژوٚل، او ژٕ ژوٚل، أمِس تَگہِ شِکار نابکار اِنسان۔ 2 گھنٹہٕ گٔے ہا ییٚتٮ۪ن۔ شِکار اکھ آیاو، سُہ تہِ ژَلنووُتھ ژےٚ۔ جناب، سُہ حظ ژوٚل پانے۔ سُہ چھُ اَنان کُنہِ پٲٹھۍ، وۄنۍ چھُ یہِ کُن ڈَلَس کُن آسان خلق، أسۍ گژھو تُکنُے۔ اہن حظ، ؤتھِو حظ۔ وۄتھ تیٚلہِ، وۄتھ ژٕ، نیرو أسۍ نہٕ۔ پٔکِو حظ۔ أسۍ تہِ کَرو أمۍ گورمٮ۪نٛٹَن بیکار ہَے۔ أسۍ بیٚہمو وۄنۍ ییٚتی ہَے۔ اہن حظ صاحب، مےٚ حظ چھِ پَے، یہِ چھِ ژوٚر وَتھ یَپٲرۍ۔ أسۍ حظ رَٹو اورٕ یورٕ کانٛہہ، أسۍ رَٹو تٔمِسٕے، أسۍ رَٹو تٔمِس رِشوت۔ ہے، نابکار، نالایق۔ صاحب، بہٕ حظ تھوٚکُس۔ بہٕ چھُس میں آخر زمان کا جیلر ہَے۔ صاحب، بہٕ حظ تھوٚکُس، دِ حظ تیٚلہِ پَتھر، أسۍ حظ بیٚہمو ییٚتی۔ بیٚہہ ییٚتٮ۪ن پَتھر۔ اہن حظ کُلِس سۭتۍ بیٚہہ، کُلِس پَتھر چھُنہٕ بِہُن کینٛہہ، یہِ چھِ ڈیوٹی۔ جناب صاحب۔ آ۔ یورٕ تہِ چھُنہٕ کانٛہہ شِکارا وِکارا نوٚن، کیٛاہ ٲسۍ تہِ تھٲیِم گورمٮ۪نٛٹا بیکار کٔرِتھ۔ کیٛاہ صاحب؟ بوٗزتھا؟ بیٚہہ کٲشرٮ۪ن پٲٹھۍ کر شولا وولا۔ ہاے۔ صاحب، کر حظ نَرٮ۪ن واش، اورٕ چھُ کُس تام پکان۔ یِنہٕ دِس، یِنہٕ دِس، ژھۄپہٕ کر۔ ژٕ بیٚہہ نیوم دِتھ، کٲشرِ سٕنٛدۍ پٲٹھۍ بیٚہہ ژٕ نیوم دِتھ۔ وۄتھ یہِ۔ ہے، ژےٚ چھےٚ پَے، ہے، لاک ڈاوُن چھُ، ہے، ژےٚ پتہ میں آخر زمان کا جیلر ہوں۔ ژےٚ سمجھ نہیں آتا؟ مےٚ نہ حظ پَیی، ہے، مےٚ نہ حظ پَیی۔ ژےٚ پَے لاک ڈاوُن چھُ آز۔ ہے، مےٚ نہ حظ پَیی۔ ژےٚ پَے لاک ڈاوُن چھُ۔ ہڑتال چھُ نا بند۔ Lock down. آج ہڑتال ہے نا بند۔ مُرغہٕ بناو، مُرغہٕ بناو۔ پتہ نہیں آج ہڑتال ہے۔ تو کس قانون کے خلاف ہو جو آیا ہے؟ تمہیں پتہ نہیں ہے؟ میں آخر زمان کا جیلر ہوں۔ ہیں؟ اہن حظ، اہن حظ۔ ہیں؟ اہن حظ۔ کیا کام کرتا ہے؟ صاحب، میں اس گاؤں کی گوری ہوں۔ گوری کیا؟ گوری کیا ہے؟ گوری، دۄد حظ، دۄد، دۄد کٕنان، دۄد۔ دودھ کٕنتا ہے؟ آ۔ دۄد حظ کٕنان، دۄد حظ کٕنان۔ ژےٚ چھُنا پَے یَپٲرۍ چھُ ہرتال؟ نہ حظ، مےٚ یا اوس ہرتال، پاورٕے اوس نہٕ، مےٚ چھَنہٕ پَیی تٔتھۍ پٮ۪ٹھ شاید ہرتال۔ ژےٚ چھُنا پَے یَتھ چھُ وایرس یورٕ نَژان؟ سُہ کیٛاہ آسان ژھٹرس؟ دفع ہو جا یہاں سے، تجھ کو سمجھ نہیں آتا۔ اٹھا یہ نٹو، اٹھا نٹو۔ نٹو ہے نٹو۔ گوری۔ کانٛہہ بھی، ییٚتہِ چھُ کٕہٕنۍ نوٚن ہے؟ کیٛاہ صاحب، ییٚتہِ چھُنہٕ کٕہٕنۍ نوٚن۔ ییٚتہِ چھِ پننی دۄہ گژھان کٲنٛسہِ۔ ژےٚ پننی دۄہ، أسۍ تھٔکۍ وۄنۍ ییٚتٮ۪ن۔ او، کیٛاہ تام آوُر شِکار۔ کیٛاہ آوُے صاحب کُس تام اورٕ؟ او، مُرغا بنا، مُرغا بنا، مُرغا بنا۔ یہ کیا ہے؟ یہ کیا ہے؟ سالے کا ناٹا ہے۔ او، کیا سالے گالی دیتا ہے ہم کو؟ سالے کا ناٹا ہے۔ آپ کو پتا نہیں میں پرانے زمانے کا جیلر ہے؟ میں آخر زمانے کا جیلر ہے۔ اٹھو، اٹھو۔ اٹھو۔ کہاں جانا ہے؟ کوٚت گژھنا ہے؟ کوٚت گژھنا ہے؟ کوٚت گژھنا ہے؟ گھر گژھتا ہے۔ کیا گژھتا ہے؟ یہ کیا ہے؟ ناٹے کا سالا ہے۔ تم سلاح دیتا ہے، ہم کو گالی دیتا ہے۔ سالے کا ناٹا ہے۔ وہ گالی دیتا ہے۔ جا، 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 جا۔ چلو صاحب، چلو۔ چلو۔ یہ کشمیری قوم بھی ہیں، یہ سدھرنے والے نہیں ہیں۔ ہاں صاحب، یہ بھی سدھرنے والے نہیں ہیں۔ ان کو پتہ نہیں یہ وائرس کیا ہے۔ ہاں۔ ہم انہی کے لیے کچھ بھی کرتے ہیں، ڈیوٹی نبھاتے ہیں، ہاں صاحب۔ مگر ان کو سمجھ نہیں آتا ہے۔ ان کو نہیں سمجھ آتا ہے۔ ہاں۔ چلو، ہاں۔ چلو صاحب، آ جاتے ہیں۔ سر، وۄنۍ کیٛاہ چھُ بوٚڑ جماعت بِہِتھ ہوٚتٮ۪ن؟ پکھ، یِمن کراو پکھ حظ۔ عدالت۔ لوٚت کر، ہاں؟ آ، لوٚت کر، لوٚت کر، نہ ژٔلِو۔ اچھا، کیٛاہ سا؟ نہ کتھ ژٔلِو، نہ کتھ ژٔلِو۔ اہن حظ، ؤنِو حظ، ؤنِو حظ۔ تۄہہِ چھو پتہ، بہٕ چھُس ٲخٕر زمانُک جیلر۔ اہن حظ۔ تُہۍ کیٛاہ یِتھ پٲٹھۍ ٹۄگٕج کران؟ مسجدن منٛز تہِ کٔروٕ بنٛد، اَمے تۄہہِ ما لڑِوٕ وایرس؟ اہن حظ، غلطی حظ چھِ۔ تۄہہِ چھُنہ ٹۄگٕج کٔرِتھ، یہِ چھُنہ، تۄہہِ چھُنہ پتہ پُلیٖسن لگوو اکھ دفعہ 144، یتھ چھُ ترٛٮ۪ن اجازت بیٚہنس لڑِ لوٚڑ کینٛہہ۔ نہ، نہ حظ۔ مسجدن منٛز تہِ چھُنہٕ گژھان کینٛہہ۔ بوٗزتھا؟ تُہۍ چھِو نہٕ مسجدن منٛز تہِ گژھان کینٛہہ، تتہِ ما لڑِ وایرس أکِس بیٚیِس سۭتۍ۔ ییٚتٮ۪ن لڑِوٕ نہ، تُہۍ چھِو ٹۄگٕج کٔرِتھ۔ اہن حظ، غلطی حظ چھِ، غلطی حظ چھِ۔ یہِ کوٗتاہ جُرُم؟ تۄہہِ چھو پتہ دفعہ 144 لگوو پُلیٖسن، سُہ کٕہٕنٛدِ موٗجوٗب لگوو؟ تُہۍ ہیٚکِو نہٕ ترٛےٚ لڑِ لوٚڑ بِہِتھ، وایرس ما لڑِوٕ۔ اہن حظ، تے چھُ پوٚز۔ یہِ چھا پوٚز؟ اہن حظ۔ گۄڈٕ چھِنہٕ پانس ماسکہٕ صوٗرت کٔرمٕژ۔ اہن حظ، غلطی حظ چھِ۔ ماسکہٕ صوٗرت چھِنہٕ گٔمٕژ پانس۔ اہن حظ، غلطی حظ چھِ، غلطی حظ چھِ۔ پٔکِو، ؤلِو أسۍ نِمو پانسٕے چکرس۔ ؤتھِو، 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 کیٛاہ سا؟ ؤتھِو۔ ؤتھِو سا۔ پٔکِو، پٔکِو۔ میٲنۍ یار دوس چھا ٹھیٖک؟ السلام علیکم۔ گرن منٛزٕے گژھِ بِہُن، احتیاط سان گژھِ بِہُن۔ اللہ تعالیٰ کرِ سانٮ۪ن گۄنہن تہِ مغفرت۔ انشاءاللہ یہِ دور روزِ نہٕ کینٛہہ۔ انشاءاللہ رحمان بخشہِ گۄنہن سانٮ۪ن پروردگار۔ السلام علیکم۔ مےٚ چھِ پننٮ۪ن یارن دوستن پٮ۪ٹھ اُمید کہِ اگر تِمن میون ویڈیو یی پسند، انشاءاللہ یی تِمن پسندٕے چھُ تِمن ویڈیو، تہٕ تِم کرن سٲنۍ چینل ضروٗری سبسکرایب۔ بیٚیہِ کرن لایک۔ بیٚیہِ کرن شیر۔ بیٚیہِ کرن کمنٹ۔ شُکریہ۔ آپ کو پتہ نہیں ہے، میں آخر زمانے کا جیلر ہے۔ کان پکڑ کے کرا، کان پکڑ کے کرا۔ تُہۍ میانہِ خۄدایا، تُہۍ میانہِ خۄدایا، تُہۍ میانہِ خۄدایا۔ کیا کرتا ہے؟ تو کیا ہے؟ میں اس گاؤں کی گوری ہوں سر۔ وہ کیا ہوتا ہے گوری؟ وہ دودھ بیچنے والا۔ او، یہ کیا بولتا ہے دودھ بیچنے والا؟ اسی سے کیا بولتا ہے دودھ بیچنے والا؟ وہ گاؤں کی گوری، گوری۔ گاؤں کی گوری؟ ہاں، یس سر، یس سر۔ تجھ کو پتہ نہیں ہڑتال آستا ہے؟ ہڑتال کتھ پٮ۪ٹھ آستا ہے؟ وائرس نستا ہے یار۔ شاٹ کیا سا واتتا۔